السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، تۄہہِ آسِوٕ یہِ برٛج بوٗزمُت بُتھِ کَنۍ، یَتھ چھِ وَنان امرا کٔدلٕچ کہِ لاج کھنٛڈ چھِ وَنان۔ دوستو، تۄہہِ آسِوٕ پَتہ، کینٛہہ ؤری برونٛٹھ اوس نہٕ اَتھ یہِ پٮ۪ٹھٕ جال کِہیٖنۍ، یُس پٮ۪ٹھٕ چھِ جال، اوس یہِ جال پیٚٹھِم۔ دوستو، یہِ اوس برابر، مطلب کہِ یِتھ کٔنۍ گٔے سوپورَس منٛز انجامہ واقعہ، أمِس چھُ ناو سیٖرت جان اوس، أمۍ خودکُشی کٔر سُہ۔ تَتہِ حظ اوس سُہ برابر بیسِک تِتھَے کٔنۍ، یِتھ کٔنۍ ییٚتہِ اوس برونٛٹھ لاج چوک اوس سُہ لۄکٕٹ، مطلب، جنٛگلہٕ تہِ تھوٚد اوس نہٕ تَتھ دوستو کینٛہہ، پَتہٕ آسہِ لَگان جنٛگلہٕ ہیوٚر تام دوستو۔ تَمہِ پَتہٕ گٔے واریاہ واریاہ حدس تام کیسز کَم خودکُشی دوستو، کیٛازِکہِ اکثر ٲسۍ ییٚتہِ کَران کانٛہہ اوس کَران خودکُشی کُنہِ ڈِپریشن وجہ سۭتۍ یا کُنہِ دولت کہِ وجہ سۭتۍ۔ دوستو، خودکُشی کران۔ یِتھ کٲٹھۍ تۄہہِ پَتہ آسیو کہِ سوپورَس منٛز خودکُشی کرنہٕ، أکۍ کورِ خودکُشی کٔر، تٔمۍ سٕنٛز لاش چھِ دوستو وُنہِ تہِ یِوان لَبنہٕ کِہیٖنۍ دوستو۔ دوستو، تَمہِ پَتہٕ وَنہٕ بہٕ اَکھ کَتھ کہِ یِم تہِ لُکھ تٔمِس وٕنکیٚس مدد چھِ کران، چاہے پونٛسو رنٛگہِ یا پونٛسو بغٲر چھِ تٔمِس ژھانٛڈان دوستو، یا کینٛہہ کُنہِ تہِ طریٖقہٕ مدد چھِ کران تٔمِس گَرِکیو کُنہِ دوستو۔ دوستو، اگر تَمہِ چہِ نٮ۪صٕف مدد تِمَن تِہنٛدٮ۪ن گَرِکٮ۪ن گۄڈٕنیتھ یی ہا کرنہٕ، وٕنکیٚس گژھِ ہا نہٕ یہِ حالت کِہیٖنۍ دوستو، وٕنکیٚس پیٚیہِ نہٕ أمِس لاش ژھانٛڈٕنۍ دوستو کِہیٖنۍ۔ برٛجی یوت چھُنہٕ دوستو تَتھ منٛز اِنوالو کینٛہہ، برٛج اوس لۄکُٹ کہِ تٔمۍ دِژ وۄٹھ، سۄ گٔے جلدی۔ دوستو، اِنسان ہیٚکہِ بیٚیہِ کُنہِ طریٖقہٕ تہِ خودکُشی کٔرِتھ، مگر تٔمۍ تُل یہِ قدم دوستو، یہِ تہِ چھُ اَتھ منٛز دوستو، اگر یہِ سیفٹی آسہِ دوستو، یہِ قدم آسہِ نہٕ کِہیٖنۍ دوستو۔ چلو، یہِ کَتھ روزِ دوستو أتھی۔ تَمہِ پَتہٕ دوستو، اگر أسۍ وٕچھو آس پاس سوسایٹی منٛز، أسۍ چھِ دِوان پونٛسہٕ، مُسافِرَس دِوان پونٛسہٕ، گَرٕ پٮ۪ٹھ چھُ یِوان کانٛہہ مُسافِر، تٔمِس چھِ پونٛسہٕ، تٔمِس پَزِ دیُن، سُہ چھُ ثواب۔ مسجد منٛز چھُ پونٛسہٕ، سُہ تہِ چھُ دیُن، سُہ تہِ چھُ ثواب دوستو۔ مگر دوستو، اَسہِ پَزِ تَمہِ پَتہٕ تہِ، یِتھ کٔنۍ برونٛٹھ ٲسۍ پنٛنٮ۪ن ہمساین گژھان، گرٕ ٲسۍ گژھان، اَصٕل پٲٹھۍ کَتھ ٲسۍ کران، خۄش خبر ٲسۍ ہٮ۪وان دوستو، مگر سُہ وقت روٗد نہٕ آز کِہیٖنۍ، آز بدلیو وقتٕے دوستو۔ تۄہہِ آسیو پَتہ، اگر أزیُک کانٛہہ تہِ اِنسان کَرِ کوٗشِش پنٛنہِ سوسایٹی ہُنٛد آس پاس، ہر کٲنٛسہِ دِنۍ پونٛسہٕ، مسجد منٛز دِنۍ پونٛسہٕ، کُنہِ تہِ جایہِ، مگر تِمن پَزِ اَمہِ بغٲر تہِ وٕچھُن پنٛنہِ منٛز آس پاس کہِ محلس منٛز کٔمِس چھِ ضوٚرَتھ، نیٖڈ کٔمِس چھِ پونٛسہٕ ہٕنٛز، یا پونٛسو بغٲر ما چھِ بیٚیہِ کُنہِ تہِ چیٖزٕچ ضوٚرَتھ کٲنٛسہِ گَرَس منٛز، کانٛہہ ما چھِ کُنہِ تہِ، کٲنٛسہِ ما چھِ قرض، کٲنٛسہِ ما چھِ غریٖبی کینٛہہ دوستو۔ ییٚمِس خۄدایَن دیُتمُت آسان کینٛہہ، مطلب، تھوٚد بِزنِس یا کانٛہہ آسان تٔمِس کٲنٛسہِ تھٔز نوکری، سُہ ہیٚکہِ دوستو یہِ کٲم کٔرِتھ دوستو۔ تٔمِس چھُ خۄدایَن دیُتمُت آسان شعوٗر دوستو۔ دوستو، کہِ اَسہِ پَزِ وٕچھُن آس پاس سوسایٹی کٔمِس چھِ نیٖڈ، کٔمِس ضوٚرَتھ، کٔمِس چھِ وٕنکیٚس سخت پونٛسَن یا بیٚیہِ کُنہِ تہِ رنٛگہٕ دوستو۔ اگر گۄڈٕنیتھ یی تٔمِس دوستو مدد کرنہٕ، وٕنکیٚس تیٚلہِ ہا نہٕ یہِ، وٕنکیٚس آسہِ ہا نہٕ یہِ، مطلب، دوستو حال گوٚمُت، وٕنکیٚس آسہِ أمِس 6، 7 دۄہ پَتھ کُن، تٔمۍ سٕنٛز لاش آبَس منٛز کِہیٖنۍ دوستو۔ تُہۍ وٕچھِو دوستو، تٔمِس تہِ چھِنہٕ زیادٕ غلطی دوستو کِہیٖنۍ۔ آ، غلطی کٔر دوستو، خودکُشی کَرُن چھُ گۄناہ دوستو، چھُ بے شک گۄناہ اِسلام منٛز۔ مگر دوستو وٕچھُن، تٔمِس اوس دَوا ٲس لَگان پونٛسہٕ، تٔمِس اوس، مطلب، گَرِ کہِ خرچہٕ پونٛسہٕ لَگان۔ أزیُک وقت چھُ، آز کۭژاہ بیکٲری، آز چھُ کار دوستو کِہیٖنۍ، آز چھُ واریاہ قٕسمٕچ تنگی اِنسان، مگر اَسہِ پَزِ نہٕ یِم قدم تُلُن دوستو کِہیٖنۍ، کیٛازِ یہِ چھُ حرام اِسلام دوستو، یہِ چھُ گۄناہ۔ اَسہِ پَزِ صبر کَرُن اِنسان، مگر دوستو کینٛہہ وقتہٕ پَتہٕ اِنسان ڈَلان دٮ۪ماغ دوستو، کیٛازِ کہِ اِنسان چھُ واتان سُہ سٹیج کُنہِ ساتہٕ، سُہ چھُ چاہان بَس وۄنۍ ترٛاوٕ بہٕ زِندگی أتھی، وۄنۍ یی سارنٕے سکوٗن، بہٕ ترٛاوَن گَرِکۍ تٔتھی، بہٕ ترٛاوٕ سورُے کینٛہہ أتھی، وۄنۍ گژھِ نہٕ ٹٮ۪نشَن کِہیٖنۍ۔ بیٚیہِ أمِس اوس بیٚیہِ دوستو سُہ یہِ اوس بٮ۪مار، أمِس لَگان دَوہَس خرچہٕ واریاہ، أمِس اوس لَگان گَرِ خرچہٕ دوستو۔ اَمہِ بغٲر تہِ آسہِ أمِس کینٛہہ ڈِپریشَن، أمِس کانٛہہ پریشٲنی دوستو، واریاہ چھِ اِنسانَس ضوٚرَتھ دوستو۔ اَسہِ پَزِ وٕچھُن، ییٚمِس خۄدایَن عنایت آسان کوٚرمُت خۄدایَن کینٛہہ رۄپیہِ ہُنٛد خۄداے، کانٛہہ بِزنِس مین آسان، کانٛہہ آسان نوکری وول، کانٛہہ تھوٚدِ پوسٹ دوستو، تٔمِس پَزِ وٕچھُن، تٔمِس پَزِ، کیٛازِ یہِ پونٛسہٕ روزِ دوستو ییٚتہِ کِنۍ گژھِ فنا، دُنیا سورُے گژھِ فنا۔ دوستو، ییٚتہِ چھُ سۄے مِثال، اوس پونٛسہٕ کیٛاہ اِنسان نِیہِ قبرِ منٛز سۭتۍ، معنی پونٛسہٕ نِیہِ قبرِ منٛز سۭتۍ دوستو۔ اِنسان ییٚلہِ مَرِ، یہِ پونٛسہٕ روزِ سورُے ییٚتہِ۔ یہِ رۄپیہِ روزِ سورُے ییٚتہِ۔ قبرِ منٛز اِنسان خٲلی پَنٕنۍ اعمال، بَس۔ اعمال منٛز چھُ یہِ تہِ یِوان، اگر وٕنکیٚس یِم، اگر کانٛہہ أمیٖر شخص، کانٛہہ چھُ، کانٛہہ تہِ، بہٕ وَنہٕ أمیٖر، چلو، کانٛہہ تہِ لۄکُٹ میٖڈیَم، مِڈل کلاس اگر اِنسان چھُ، سُہ تہِ ہیٚکہِ مدد کٔرِتھ کہِ اگر أمِس زیادٕ کھۄتہٕ زیادٕ کِہیٖنۍ گژھِ، سُہ ہیٚکہِ گٔژھِتھ کٲنٛسہِ گرِ، وَنہِ کینٛہہ ضوٚرَتھ ما چھُ کینٛہہ، توٚملٕے، پونٛسَے، کُنہِ نَتہٕ کُنہِ رنٛگہٕ کینٛہہ نَتہٕ کینٛہہ، اگر تیوٗتاہ غریٖب آسہِ کٲنٛسہِ، باسہِ اِنسانَس کہِ نہ، أمِس چھِ نیٖڈ صحیح، گژھُن وٕچھُن، حال وٕچھُن، وَنُن دوستو۔ مگر آز چھُنہٕ وقت دوستو کِہیٖنۍ۔ اَسہِ دِنۍ خۄدا توفیٖق، أسۍ کَرو ہر کٲنٛسہِ مدد دوستو۔ کیٛازِکہِ اِنسان کٲنٛسہِ مدد کَران، تیٚلہِ چھُ اورٕ واپَس پَتہٕ خۄداے کَران اَسہِ مدد دوستو کُنہِ تہِ جایہِ۔ بیٚیہِ چھِ گژھان مدد کَرُن زیادٕ دوستو، اَمیُک جزا دِیہِ اِنسانَس خۄداے، اِنشاء اللہ، ٲخرَتَس منٛز دوستو۔ دوستو، ییٚمِس تہِ خۄدایَن دیُت شعوٗر، یُس کانٛہہ رِکویسٹ سارنٕے، یِمَن تہِ خۄدایَن دیُتمُت چھُ طاقت، بخیٖل ما بٔنِو، بخیٖلی منٛز چھُنہٕ حٲصِل کِہیٖنۍ دوستو۔ ساروی کھۄتہٕ بٔڑ مِثال چھِ دُنہِچ فرعون، تٔمۍ سُنٛد حال کیٛاہ دوستو، کۭژاہ ٲس أمِس دولت، لاسٹَس کیٛاہ تٔمۍ سُنٛد انجام دوستو، یہِ چھُ تۄہہِ سارنٕے پَتہ دوستو۔ وۄنۍ بیسِک یُس ٹاپِک دوستو، تٔمۍ کورِ کٔر خودکُشی دوستو، وۄنۍ یہِ گوٚو بَتھ، سُہ ہیٚکہِ واپَس گٔژھِتھ کِہیٖنۍ دوستو۔ بیٚیہِ چھُ کَران سارنٕے اَکھ رِکویسٹ، خودکُشی چھِنہٕ اَمیُک حل دوستو کِہیٖنۍ، اِنسان پَزِ صبر کَرُن زِندگی منٛز، صبرٕ سۭتۍ چھُ سورُے کینٛہہ مِلان، اِنسان صبر کَرِ زِندگی منٛز، تیٚلے چھِ اِنسانَس خۄداے رٲضۍ تہٕ دُنیا تہٕ ٲخرت تہِ گژھِ أمِس کامیاب دوستو۔ بیٚیہِ دوستو بیٛاکھ کَتھ کہِ وۄنۍ تہِ کٔر تٔمۍ خودکُشی، وۄنۍ گٔے تٔمِس، وۄنۍ کٔرِو خۄدایَس دُعا سٲری کہِ تٔمۍ سٕنٛز لاش گژھِ جلدی واپَس یِنۍ آبہٕ منٛز۔ تٔمۍ سٕنٛدِ گرِ گژھِ تٔمِس دفناوُن، تٔمِس گژھِ باقٕے تٔمِس دُعا مغفرت کینٛہہ پننہِ طرفہٕ دوستو، تٔمِس کرن دِلچ تِمن خواہش دوستو، تہٕ کرن تِم پوٗرٕ دوستو۔ سٲری کٔرۍزیو دُعا تِہنٛدِ گرِکٮ۪ن خٲطرٕ، جلدی گوٚژھ یِمن کوٗر پنٕنۍ واپس یِنۍ دوستو، کیازِ کہِ وۄنۍ گٔے 7 دۄہ آز سٔتِم دوستو، کیازِ کہِ پتہٕ چھُ آسان، مطلب، زیادٕ زیادٕ ٹایم دوستو گژھان، پتہٕ چھُ انسان زیادٕ زیادٕ گژھان تنگ خۄدایا۔ وۄنۍ کٔرِو تُہۍ، وۄنۍ کٔرِو دوستو خٲلی دُعا تُہۍ، تٔمِس گژھِ جلدی تِہنٛدٮ۪ن گرِکٮ۪ن سۄ تٔمۍ سٕنٛز لاش مِلٕنۍ واپس، تاکہِ تٔمِس دفناوُن تٔمِس، پتہٕ گژھِ تِم باقٕے کٲم دوستو کرٕنۍ، تِمن گژھِ تِمن مِلہِ راحت دوستو۔ امہِ بغٲر دوستو، اگر تُہۍ میٲنۍ چینل سبسکرایب کرنہٕ، تُہۍ کٔرِو میٲنۍ چینل سبسکرایب، بیٚیہِ دبٲیِو سا بیل آیکن۔ مِلو بیٚکِس ویٖڈیوَس منٛز، اگر کانٛہہ تہِ اپڈیٹ آسہِ، سُہ کٔرِو چینل اپڈیٹ دوستو۔ أزِچ اجازت، السلام علیکم۔